وِلادتُک جگہ تۄہہِ پیٚیہِ سُہ دۄہ یاد ییٚلہِ ژٔنٛدٕروار ٲس باہ ربیع الاولُک اوس تٲریٖخ شب اوس تَمہِ دۄہ ژٔنٛدٕروارِ ہُنٛد تہٕ باہ ربیع الاول اوس تٲریٖخ نبی رحمتن ہٕنٛز موج ٲس ییٚتنٕے تشریٖف تھٲیِتھ یِمو کوٚر تَمہِ ساتہٕ اللہ تعالیٰ ہن دایہِ تون کرنہٕ خٲطرٕ خاتوٗن یِمو تُہۍ مولوی صٲبن ہٕنٛدۍ زبٲنۍ چھِو بوزان اکھ ٲس حضرتِ ہوا علیہ السلام بیٚیہِ ٲس حضرتِ حاجرہ علیہ السلام آسیا علیہ السلام حضرتِ مریم علیہ السلام یا بیٚیہِ ٲس حضرتِ سارا علیہ السلام یِمے پانٛژھ خاتوٗن سوز اللہ تعالیٰ ہن پانہٕ تِمو کوٚر دایہِ تون حضرتِ رسول اکرم صلی اللہ علیہ وسلمس تہٕ یِہوے چھُ سُہ جگہ دپان حضرت آمینا رضی اللہ عنہا دپان ییٚلہِ یہِ کھنہٕ پینُک موقعہٕ ووت اَمہِ ساتہٕ حظ وُچھ مےٚ ترٛایہِ چشمانہِ مُبارک یَلہٕ در دیوار یِم دروازٕ باقٕے چیٖز آسان تِم پیٚیہِ سٲری ؤسۍ اَتہِ روٗد نہٕ کِہینۍ آ حضرت آمینا رضی اللہ عنہا فرماوُن أتھۍ آسناہَس منٛز وُچھ مےٚ پیٚیہِ آسمانَس کُن نظر ییٚتہِ پٮ۪ٹھ پیٚیہِ نہ سیٚودُے آسمانَس کُن نظر بیٚیہِ اوس یہِ تھزرَس یُتھُے مےٚ آسمانَس کُن نظر ترٛوو یکدم ہسا پیوٚو مےٚ اَتٮ۪ن نظر کہِ سُہ زوٗن ہسا آیہِ تارَک ہٮ۪تھ ؤسِتھ تِمو کوٚر میٲنِس گرس أنٛدۍ أنٛدۍ گاہ تہٕ چراگاہ یعنی روشنی دِژ تِمو زوٗنہِ تہٕ تارکن أتھۍ آسنَس منٛز ہسا پیٚیہِ وٲتِتھ اَمی ساتہٕ یِم خاتوٗن یِمو منٛز اکھا اوس تٔمۍ تُل مےٚ یہِ جامہٕ تھوٚد أنٛدرۍ دِتُن میٲنِس یتھ پھش یتھ شِکمہِ پاکس بیٚیِس أکِس اَتھِ وُچھ مےٚ دۄد سُہ دۄد اوس ماشہٕ کھۄتہٕ زیادٕ موٚدُر سُہ اوس دۄد سفید زیادٕ سُے ہسا ترٛوو مےٚ یِمو ہلکہِ نازس منٛز فرماوان یُتھُے مےٚ سُہ ہلکہِ نازس بۄن وول خرج مِنہِ نوٗر میانہِ ییٚمہِ شِکمہِ پاکہٕ منٛز پیوٚو نوٗر تھنہٕ پتہٕ ووٚنُن پانے تَمہِ سۭتۍ ہسا گٔے تمام یِم مُلکہِ شامٕکۍ محلات روشن ییٚتہِ پٮ۪ٹھ 300 میٖل دوٗرِ مُلکہِ شامٕکۍ سٲری محلات گٔے روشن یہِ فرمو آمینا رضی اللہ عنہا مگر ییٚلہِ نبی علیہ السلام زاو تۄہہِ تہٕ مےٚ گژھِ یہِ خبر آسٕنۍ کہِ نبی رحمتن چھُ یِتھ یِتھُے کوٚرمُت گۄڈٕ سجدٕ سجدس منٛز چھُن ووٚنمُت خۄدایا میٲنِس اُمتس کر مغفرت تہٕ تۄہہِ مےٚ گژھِ یِہن یاد آسٕنۍ کہِ نبی کاینات علیہ السلامن چھِنہٕ أسۍ زانٛہہ مٔشرٲومٕتۍ ہر وقتہٕ چھِ أسۍ حضوٗرو یاد تھٲومٕتۍ کم سے کم پزِ اسہِ تہِ اُمتی آسنُک حق ادا کرُن اسہِ تہِ پزِ پنُن نبی ہمیشہٕ تہٕ ہر وقتہٕ یاد کرُن بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے یِہوے اوس سُہ وقت البتہ حضوٗرن اوس نہٕ مول زِندٕ تَوے موٗجوٗب آیہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ کیٚنٛہہ فرشتہٕ تِمو نیوٗ نبی رحمت زیتھٕے پانس نِتھی حضرت آمینا رضی اللہ عنہا ونان واریاہس کالس وٕچھ مےٚ دوٚپ بہٕ گٔیس پریشان اما یِمو کوٚت نیوٗ دپان کیٚنٛہہ کال گوٚو اورٕ سوٗزُکھ سبٕز لِباسس منٛز حضرت رسول اکرم صلی اللہ علیہ وسلم سُہ ترٛووُکھ میٲنِس یتھ پۄشہِ منٛز مےٚ ووٚن یِمن نِوان والٮ۪ن تۄہہِ کوٚت نِوٕ دوٚپُن آے آمینا رضی اللہ عنہا أمِس ما حظ چھُ مول زِندٕ أمِس ما اوس مول پنُن یُس زن اِہِنٛدِ چھلکنُک چھُلنُک کرِ ہا انتظام پلون ہُنٛد کرِ ہا انتظام اوے کوٚر ربن حُکُم یٲنۍ ہُنٛد یوٗرۍ یِمو دوٚپ وۄنۍ تۄہہِ کوٚت نِوٕ دوٚپُن اسہِ ہسا نِوٕ یہِ یور ہسا جنتُک سیر کرناونہِ ییٚلہِ جنت کِس سیرس مُتعلِق آو وننہٕ أتھۍ سۭتی کوٚر حضرت آمینا رضی اللہ عنہن یِمن بیٚیہِ تتہِ کیاہ کوٚروس دوٚپُن آمینا جنتُک ووٚن اسہِ باقٕے یہِ کینٛہہ سا چھُ تہِ وٕچھ ژٕ پانے یِمو کیاہ وٕچھ وۄنۍ دپان نبی رحمتس اوس غسُل تہِ یِمو اورے کوٚرمُت نبی کایناتس اوس سۄرمہٕ تہِ اورے مٔتھِتھ نبی رحمتس ٲسۍ پلو تہِ اورے لٲگِتھ حضوٗر علیہ السلامس ٲس خۄشبوے تہِ اورے لٲگِتھ اکھ اہم کتھ دپان وُلِدن نبی یا مختوٗنن نبی رحمتس اوس خۄتنہٕ تہِ اللہ تعالیٰ ہن تورے کرنومُت نان تہِ اوس تورے ژٹنٲوِتھ یِم آسہٕ عظمت حضرت رسول اکرم صلی اللہ علیہ وسلمس ییٚتہِ پٮ۪ٹھ چھِ مےٚ اکٕے کتھ کرٕنۍ تمہِ پتہٕ کرو اختتام یِہوے گوٚو سُہ جگہ ییٚتہِ پٮ۪ٹھ نٮ۪ماز اوس پرنہِ نیران حضرت رسول اکرم صلی اللہ علیہ وسلم یپٲرۍ ٲسۍ اوترٕ گۄڈنِکۍ دۄہ ژاے بابو سلام ونان تتھ تمی دروازٕ کِنۍ اوس خانے کعب اژان حضرت رسول اکرم صلی اللہ علیہ وسلم یہِ چھُنہ ییٚتہِ پٮ۪ٹھ برابر باسان اوتانۍ برابر اتی اوس اپٲری اژان نبی رحمت نٮ۪ماز پرناونہِ تہٕ تۄہہِ گژھِ یہِ ہن پتہ آسٕنۍ بابو سلام پٮ۪ٹھ چھِ یتھ بالکُل نظر پیوان تہٕ یہِ چھُ سُہ جگہ ییٚتٮ۪ن ابوٗ جہل اوس بسان ابوٗ بکر صدیٖق نہٕ کینٛہہ کُس اوس بسان ابوٗ جہل أتھۍ بنووُکھ وۄنۍ وٕنکٮ۪ن بوٚڑ بارٕ باتھ روٗم بیت الخلا اتہِ چھِ وٕنکٮ۪ن کران امہِ حال وضوٗ باقٕے چیٖز تہِ پیشاب باقٕے کینٛہہ آسہِ کرُن سُہ چھُ کران أتی یہِ بنووُکھ اتھ پتہٕ تمہِ متبادل تاکہِ یاد روزِ یہِ گوٚو ابوٗ جہل سُنٛد گرٕ یہِ گوٚو نبی علیہ الصلوۃ والسلامن ہُنٛد مکانہِ مُبارک تہٕ یہِ گوٚو یپٲرۍ بابو سلام اپٲرۍ ٲسۍ یِم اژان اندر ییٖژ ہن گژھِ تۄہہِ پتہ آسٕنۍ مگر وۄنۍ چھِ کینٛہہ رِوایت لیکھان خدیجت الکبرا سُنٛد گرٕ کینٛہہ چھِ ونان یِمن کُلٮ۪ن نِش ہسا چھُ خدیجت الکبرا سُنٛد گرٕ کینٛہہ چھِ ونان یتھ پہاڑس پٔتۍ کِنۍ ہسا اوس خدیجت الکبرا سُنٛد گرٕ اللہ تعالیٰ دِیِن اسہِ تہِ یتھ سٲرسٕے عمرہس کٔرِن قبوٗل یہِ سٲرٕے
مجلس کرن مقبول سن دعا کرن اللہ تعالی قبول تو منظور تو ہیت مینن حالن پٹھ کرن اللہ تعالی رحم یمو تی ذمہ داری تو تہن دعا کرن قبول یا سرسی ہر می پاکس من جس رحمت وشن تخت کرن اس امیدوار اللہ تعالی کرن تو ہندن مینن حالن رحم یمو تی ذمہ داری تھمس تہن تی کرن اللہ تعالی حاجت روا عظیم اخ حاجت چا اس واریان اللہ تعالی کرن